اکثر اوس سانٮ۪ن ذہنن منٛز یہِ سوال پٲدٕ گژھان کہِ سٲنۍ تِم پرٛٲنۍ بُزرگ، یِم زن 60 ؤرۍ، 70 ؤرۍ ٲسۍ آسان، تِم ٲسۍ تِم کامہِ انجام دِوان، یُس نہٕ أزیُک جوان تہِ ہٮ۪کان چھُ انجام دِتھ کِہیٖنۍ۔ مےٚ چھُ باسان، شاید آز دیُت وقتن اَسہِ جواب کہِ سٲنۍ تِم بُزرگ اگر کۄکُر کھٮ۪ہن، تٔمِس کۄکرَس ٲسۍ گۄڈٕ پانہٕ رچھان، پانہٕ واتناوان، پتہٕ ٲسِس پننہِ اَتھٕ ذبح کران تہٕ پتہٕ ٲسۍ کھٮ۪وان۔ وۄنۍ اگر أسۍ پنٕنۍ کتھ کرو، اَسہِ چھُ اَکُے چیٖز بہتر تگان کرُن، سُہ گوٚو آرڈر۔ آرڈر کرو، کۄکُر واتہِ گرے، رٔنِتھ تہِ واتہِ اورے۔ وۄنۍ واتہِ جلدی ٹایم، اَسہِ چھُ پتہٕ صرف آرڈر کرُن، کھیٛاناوَن وٲلۍ تہِ واتن اورے۔ تہٕ لذا یُس قوم نہٕ پننیو اَتھو کرنہٕ خٲطرٕ تیار آسہِ، یُس قوم بے غیرت آسہِ، کٲہِل قوم آسہِ، تَمِکۍ نتایج چھِ پتہٕ یِتھی نیران۔ تہٕ اَسہِ پَزِ نہٕ تعجب کَرُن کینٛہہ، یہِ چھُ سانٮ۪ن کرتوٗتَن ہُنٛد پھل، یُس زَن اَسہِ کٲہِلی بے غیرتی ژایہِ، یہِ چھُ تَمہِ کُے پھل۔ اَسہِ چھُ شرم یِوان اگر أسۍ گَرَس منٛز کۄکَر رَچھو، گُپَن رَچھو، اَسہِ چھُ بَڑٕ شرم یِوان۔ بُنیٲدی مقصد ماز ہسا اوٚن اَسہِ، یہِ ہسا چھُ خراب ماز، روٹن میٖٹ چھُ، اَمہِ سۭتۍ وۄتھِ بٮ۪مارِ۔ سوال چھُ کہِ گۄڈٕنٮ۪تھ أڑۍ چھِ وَنان، اَسہِ ہسا ووت 2006 پٮ۪ٹھٕ یا 2010 پٮ۪ٹھ یہِ کار کران۔ گوٚو 10-15 ؤری گٔے اَسہِ کھٮ۪وان۔ یہِ ڈِپارٹمنٹ کَتہِ اوس 10-15 ؤرین؟ یِم کَتہِ ٲسۍ 10-15 ؤرین؟ نمبر 1، گۄڈٕنیُک سوال چھُ ڈِپارٹمنٹَس پٮ۪ٹھ کہِ تُہۍ کیٛازِ مٔنٛزی پٲدٕ ہُشار گژھان؟ تۄہہِ کیٛاہ آسان، توٚتام کَتہِ چھُو تُہۍ آسان؟ نمبر 1۔ بیٚیہِ تۄہہِ کیٛازِ آیِو ماز وٲلۍ وۄنۍ اَتھِ؟ ماز وٲلی یوت چھا ییٚتہِ؟ أسۍ چھا مازٕے یوت کھٮ۪وان؟ تیٚلہِ سا دۄدٕ والٮ۪ن دِیِو نظرا۔ تیٚلہِ سا باقین کارن تہِ وٕچھتو، باقین چیٖزن تہِ سٔنۍتو۔ یِم أسۍ کنزیوٗم چیٖز چھِ کران، یِم چھا پٔزۍ پٲٹھۍ ٹھیٖک کِنہٕ یِم چھِ خراب؟ نمبر 2۔ نمبر 3، وٕچھتو سٲنِس قوم، یہِ چھِ قومٕچ، سانہِ ایٖمانٕچ کمزوٗری۔ یہِ چھُ ثٲبِت دِوان أسۍ پانہٕ کٔرِتھ کہِ سٲنۍ حقیٖقت کیٛاہ چھِ۔ اَنن وول تہِ کٲشُر، ییٚتہِ پتہٕ کھیٛاناوَن وول تہِ کٲشُر۔ چھُ وَنان راتھ اَتھ حظ گٔے 2 رٮ۪تھ سٹورَس منٛز۔ مطلب، بے شرمی ہٕنٛز انتہا چھِ یہِ۔ 2 رٮ۪تھ گٔے ژےٚ مازَس سٹور کٔرمٕتِس تہٕ ژٕ چھُکھ یِہوٚے لُکَن اَتہِ دِوان، یہِ کُس کارا چھُکھ ژٕ کران؟ تہٕ لذا اگر أسۍ وۄنۍ نظر ترٛاوو، بُنیٲدی چھِ اَسہِ پَنٕنۍ تہِ غلطی کہِ أسۍ چھِ بے غیرت، أسۍ چھِ کٲہِل گٔمٕتۍ۔ سٲنۍ پرٛٲنۍ بُزرگ، سٲنۍ جد اجداد، یِم زَن ییٖژاہ وٲنٛس ٲسۍ کَڑان، بیٚیہِ ٲسۍ سۄ کٲم انجام دِوان 70 وٕہٕرۍ، 60 وٕہٕرۍ، یُس نہٕ أزیُک جوان تہِ دِوان چھُ۔ تَتھ چھُ وجہ، تِم اگر کۄکَر پوٗت کھٮ۪ہَن، سُہ ٲسۍ پانہٕ رَچھان، پَتہٕ ٲسِس پانَے ذبح کَران، پانَے ٲسۍ پَتہٕ پنٛنہِ آیہِ رَنان کھٮ۪وان۔ تِم ٲسۍ گُپَن رَچھان، ماز پھٔلۍ ہنا اَنہٕ ہَن بَڑٕ پاکیٖزٕ پٲٹھۍ۔ اَسہِ چھُنہٕ فِلٹرٕے تَگان کانٛہہ چیٖزا کَرُن، کُس چیٖزا پیٚیہِ اَسہِ، پَزِ اَسہِ کھیوٚن۔ بیٚیہِ چھَنہٕ اَسہِ پہچانٕے۔ أسۍ چھِ تُلان دِوان اَندَر دٲرِتھ، پَتہٕ چھَنہٕ پَیی بٕتھِ یہِ کوٚت گوٚو۔ پَتہٕ تَمہِ سۭتۍ ہارٹ فیلیر گژھِ، لِور فیلیر گژھِ، کِڈنی فیلیر گژھِ۔ سُہ چھِ أسۍ پَتہٕ تَمہِ وِزِ وَنان، یہِ اوس نا أمِس تقدیٖرَس، یہِ اوسُس تورُک آلو، وۄنۍ کیٛاہ کَرِ؟ پانہٕ تہِ چھِنہٕ أسۍ بے غیرت، پانہٕ چھِنہٕ أسۍ کٲہِل، اَتھ پٮ۪ٹھ چھِنہٕ أسۍ نظر ترٛاوان کینٛہہ۔ وۄنۍ کٔرِن پروردگارِ عالمٕے سٲنِس قومَس پٮ۪ٹھ رحم، کرم، کیٛازِ پانہٕ چھُنہٕ اَسہِ پَیی اَسہِ کوٚت کیٛاہ کَرُن چھُ، تِکیٛازِ اَسہِ چھُ وۄنۍ پنٛنِس تمدُنَس، کلچرَس کُن تہِ شرم یِوان۔ اَڑٮ۪ن چھِ کٲشِر پٲٹھۍ کَتھ کَرنَس منٛز تہِ شرم یِوان۔ اَتہِ چھَنہٕ کَتھَے کۄکَر رَچھان یا گُپَن رَچھان، سۄ چھَنہٕ کَتھٕے۔